تۄہہِ چھُو نہٕ مٲلِس مال زانان۔ تۄہہِ چھُنو۔ کوٚت گژھو؟ تۄہہِ ٲس وَنان مۄہنی زٕ، تۄہہِ چھُنو دٮ۪ماغ۔ ژٕ بوز گۄڈٕ مِمی کَتھ اَکھ۔ کیٛاہ؟ وٕچھ، یہِ گامَن اَنہِ بِہٲرۍ۔ اَسہِ ہے کَتہِ کھوٗژمٕژ بَتہٕ؟ ژٕ وَن تہٕ مےٚ پاسہٕ خۄدا اَکھ کَتھ۔ تۄہہِ دال دی مۄہنی چھُو گَرَس منٛز، تۄہہِ ییٚلہِ نہٕ کٔرِو ضروٗری چھِ رۄپیہِ۔ اَسہِ ہے گژھو، ییٚلہِ نہٕ زٔمیٖنٕے اوس، اَسہِ کَتہِ زٔمیٖن کَتہِ؟ تۄہہِ چھُو نا ییٖتۍ بٔڑۍ مۄہنی، تۄہہِ چھُو۔ ہے، مےٚ چھِ تاپھ وَنان یِم مےٚ۔ ییٖتیٛاہ بٔڑۍ مۄہنی چھِ، تۄہہِ چھُو نا پَیی زٔمیٖن کَتہِ چھُ؟ اَسہِ حظ چھَنہٕ پَیی، پَیی اَسہِ حظ چھِ۔ تۄہہِ کوٚت بَٹیو تۄہہِ؟ کوٚر بہٕ تھاوٕ یہِ جارو۔ مےٚ حظ اوس اوٗرۍ گژھُن۔ پٔکِو یا پٔکِو، پٔکِو، مےٚ آس تُہٕنٛدِ باپَتھ پیٚو مےٚ 10 یی کَرُن۔ خانہ ہو، کر جلدی جلدی ہو، ژیر ہا گوٚو۔ اے کاکا، مےٚ کَرے گۄناہ۔ کیٛاہ گۄناہ؟ مےٚ کَرے گۄناہ، بہٕ آیَس ژےٚ۔ اے، کرو جلدی جلدی۔ مےٚ کَرے دھوکہٕ، مےٚ کھیٚیے کۄکُر، مےٚ کھیٚیے بَتہٕ اَصٕل پٲٹھۍ۔ مےٚ کَرے گۄناہ، خۄدایو قسم کَرے گۄناہ۔ مےٚ آیو تَمیُک کامہِ۔ چون بَچہٕ تِم کِہیٖنۍ کَرے، مےٚ کَرے سارا کٲم۔ اے، یہِ چھِ تالے آسان یُتھُے اولادِ ناخلق دادِ۔ مےٚ کَرے گۄناہ، مےٚ کَرے گۄناہ۔ کر جلدی جلدی۔ اے کاکے، اے، ایسے گنڈتے کاکے۔ آ، یِتھَے کٔنۍ گٔے کران۔ گنٛڈ، گنٛڈ۔ یَتھ چھِ ناشتہٕ مُشک یِوان۔ کاکے، بہٕ ترٛاوَے أتی، خۄدایو قسم۔ کیٛازِ ترٛاوَکھ أتی؟ بچو کۭتیاہ؟ تِم چھِ گرِ۔ ژےٚ کیٛاہ کرنَے بچہٕ میٲنۍ؟ بہٕ نے پانہٕ پوشان تِمن تہٕ ژٕ کیٛاہ کران؟ کاکے، بہٕ نیرے۔ کوٚت نیرے؟ خۄدایو قسم۔ ہے، دوٚپُس نہٕ۔ ہے، مےٚ رٔٹے گۄناہ، گۄناہ آیو، خۄدایو، کے بُڈے آیے کامہِ۔ پاگل بُڈے۔ بہٕ کیٛاہ ظٲلِم چھُسے؟ پاگل بُڈے۔ پاگل گوٚکھ پانہٕ، کر جلدی جلدی۔ موضوع پَنُن پٔکِو۔ یہِ چھا تھل کَرٕنۍ؟ اَہَن حظ۔ آ، ژٕ کَری تھل، مےٚ ییٖژاہ بَچہِ ژَولہِ کُس کَری تھل؟ پَرُس وَنے أسۍ ژھٕنِو کٕنِتھ، أسۍ ژَلہٕ ہا دُبے۔ تَتہِ کیٛاہ چھُے کَرُن دُبے؟ دُبے ہے، نَتہٕ گوٚو مَزٕ۔ تَتہِ چھُ گُہہ کھیوٚن۔ بہٕ ہے کَرے تھل وَل۔ کَر تھل۔ کَر تھل۔ ہے، پَکھ، پَکھ، پَکھ۔ نہ، مےٚ نا پَیی، پوٚو نکھٕ۔ کیٛاہ چھُ کران؟ تُہۍ کیٛاہ چھِو مےٚ تھل کران؟ پَتہٕ چھُ اَڑٕ لیٚکھ بَلاے، اَڑٕ لیٚکھ، اَڑٕ لیٚکھ، بہٕ اَڑٕ لیٚکھ، بہٕ ہاوَے، بہٕ کران، بہٕ ہاوَے، بہٕ ہاوَے۔ ہے، ژٕ کیٛازِ وَنان؟ یہِ ژٕ تھل کران، یہِ ژٕ۔ مےٚ پیٚیہِ وۄنۍ کاژٕ ژےٚ اَمبَر۔ ژھٕنُن مۄہنی ہَکھا۔ ہے، مےٚ کَریمٕژ اوٚبجی ساوُن، ہے، کَرے اوٚبجی ساوُن۔ کَرے اوٚبجی؟ ہے، کَرِ نا ییٚتہِ تھل چٔٹۍ چھَس۔ ہے، سُہ حظ بِچور پانہٕ بٮ۪مار چھُ۔ یہِ نار۔ جاو، جاو۔ کاکے، چون زنان ووٚنُے کینٛہہ؟ کیٛاہ ووٚنُن؟ بہٕ ژَلے گرٕ۔ نہ، نہ، یہِ بَنے نہٕ کِہیٖنۍ۔ ہے، کیٛاہ گرٕ ژَلے، لَتھ کر تھَپھ۔ کاکے۔ بَتہٕ حظ یہِ۔ کاکے۔ کیٛاہ گوٚو؟ ہے، ژوٚٹ ہے کُس چھُ اوٚنمُت؟ او، یہِ ہا چھُ خان صٲب۔ خان صٲب، کر جلدی جلدی۔ ہے، میٛانیو کرٛیٚہنیو گوٚبرو کٔرِو۔ او، کاکے، مےٚ کَرے چھُپ کے کام۔ ہاں۔ کاکے، چون زنان وَنے کُچھ۔ ہاں۔ کاکے، خۄدایو قسم، جایو گرٕ۔ یہِ وَنے نہٕ کِہیٖنۍ، ژٕ کر آرام سان، یہِ وَنے نہٕ۔ کاکے، چون زنان خطرناک۔ خطرناک؟ ہاں۔ ژٕ کر وٕچھتھن؟ او، ییٚتہِ دیکھے نا مےٚ۔ ژٕ کر آسس کم، ژٕ مۄکلاو سٲرسٕے ڈوٗرِس یہِ تھل کٔرِتھ، نِن پتہٕ پانسٕے سۭتۍ۔ ہے، بہٕ کُس اوٚنمُت آز یور؟ ہے، خبر ہا کُس تام نِولا وولا، مےٚ کٔرِس پاگل۔ ہے، کٔرِو، کٔرِو، کٔرِو۔ ہے، کر تھل جلدی۔ ہے، کر تھل۔ او کاکے، چاے۔ چاے وۄنۍ، وۄنۍ واتہِ چاے۔ ہے، چاے کیٛاہ، وٕنہِ، وٕنہِ، وٕنہِ۔ میرا زنانو لایو، میں جایو کھاپے، وہ لایو پیچھے پیچھے چاے۔ ہے، چاے واتہِ وٕنۍ، کر آرام سان۔ ہے، اَمہِ تھٔج کَتہِ چھے، ہے، کوٹھا؟ ہے، تھالا چھا کیٛاہ کٔرِتھ؟ ہے، سوزنی ہے، أمِس ہے رۄپیَس 2000 چھِ دۄہَس۔ ہے، تھالا نہِ گژھٕ ژٕ، أمِس کیٛاہ چیک چھا؟ أمِس کَم زَن پانٛژھ۔ کاکے، کاکے، کیٛاہ کَرے، کیٛاہ کَرے؟ معٲفی گٔے، معٲفی۔ کَرے تھل، کَرے تھل۔ کر بہٕ تھل، یِمن دِنہٕ یِمو پوٚز زارٕ۔ ہے، ہے، کران نا چھِ سُہ۔ أمۍ کیٛاہ لوگمُت یہِ؟ أمۍ کیٛاہ تماشہٕ وٕچھان؟ کَر یَپٲرۍ تھل۔ أمۍ کیٛاہ چھُ لوگمُت یہِ؟ ہے، مےٚ کٔرِس پاگل۔ کٔرِو، کٔرِو تھل۔ چون بیٹو سارو پاگل۔ آ، سٲری پاگل۔ ہے، ژٕ کیٛاہ تماشہٕ وٕچھان؟ کر تھل یَپٲرۍ۔ ہے، ژےٚ ووٚنُے نا تھل کر یَپٲرۍ، تھل کر یَپٲرۍ۔ ہے، کر تھل یَپٲرۍ۔ کر یَپٲرۍ، تۄہہِ کیٛاہ گوٚو؟ ہے، کاکے۔ ہے، مےٚ اوس نہٕ مےٚ تھلہِ بچا گرٕ۔ ژےٚ ووٚنُے نا تھل کر یَپٲرۍ۔ ہے، کر تھل یَپٲرۍ۔ کاکے، کر تھل، ہا۔ کاکے، مےٚ ژَلے گرٕ۔ کیٛازِ؟ چون زنانو بولے، یہِ گُزریو۔ نہ، نہ، کَتہِ ووٚن؟ تٔمۍ ووٚن نہٕ۔ ہے، کاکے، کر تھل، ہے۔ کر تھل۔ مےٚ گوٚو حق۔ ہے، خان صٲب، بہٕ چھُسے معٲفی منٛگان، خان صٲب۔ خان صٲب، ژٕ کر کاکے، چون لحاظے۔ کر، چون لحاظے۔ مےٚ گٔے کر۔ چون لحاظے۔ ہے، کر، کر، کر۔ ہے، کر، کر یَپٲرۍ، وۄنۍ لاگَکھ نہٕ۔ تھَل کر، وٕچھ گگرا، کر یَپٲرۍ۔ تھوڑا بہٕ کر۔ ہے، بہٕ کر تھَل یَپٲرۍ۔ کر تھَل۔ تَتہِ چھُ دانٛد گوٚمُت یہِ دانٛدو۔ کاکے دانٛدو۔ دانٛد کر وۄنۍ آرام سان، مہربٲنی کٔرِتھ۔ کٔرِو، کٔرِو وۄنۍ ٹوٹھا آرام سان۔ کٔرِو، کٔرِو۔ کاکے، ہاں۔ ہسے دِیے 700۔ تو دِیے 300۔ تیٚلہِ بچو سارو دانٛدو۔ آ، دانٛد، دانٛد۔ بہٕ دِمے ژےٚ پانے، پانے۔ کرو، کرو آرام۔ سۄ چھِ پَے نَم دامبٕرۍ تاوَس، تھٔج کادَس کر جل جل۔ بوے آمے بیرِ بیرِ نارٕ۔ ہے کاکے، ہاں۔ بہٕ گوٚو گرٕ۔ کیٛازِ؟ چون نیٚچوٗ، ہاں؟ پاگل کر۔ کیٛاہ کران؟ مےٚ گٔے کاکے گرٕ۔ غلطی گٔے۔ ہے کاکے، کاکے، مےٚ دِ پونٛسہٕ۔ ہے کاکے، پونٛسہٕ۔ مےٚ لایو کۄکرو، ہاں، ہاں۔ مےٚ دِیو بچو۔ ژٕ کر کٲم۔ کرکھ نا کٲم؟ کاکے۔ ہاں۔ کاکے، پھر آیے نا اوٗت۔ مےٚ دیُت پونٛسہٕ۔ ہے، ژٕ کر کٲم، 20 مِنٹ لگان اَسہِ، بہٕ دِمے پونٛسہٕ۔ دیُت مےٚ پونٛسہٕ۔ ہاں۔ کاکے۔ کیٛاہ؟ نکھ شرارت۔ کیٛاہ شرارت؟ کاکے، مےٚ چلاو سارو تھل ڈیکو۔ کیٛاہ ڈیکو؟ خدایو قسم۔ کیٛاہ خدایو قسم؟ مےٚ نہٕ۔ کیٛاہ معاف، کیٛاہ معاف؟ کیٛاہ پونٛسہٕ منٛگان؟ کیٛاہ پونٛسہٕ ہے کاکے، پونٛسہٕ گوٚو ژےٚ۔ کاکے، پونٛسہٕ گوٚو ژےٚ، مےٚ بچے زُو، مےٚ بچے زُو۔ خدایو، خدا، ہے کاکے ظالم، کاکے ظالم۔ ہے، بیٚیہِ آیے دُبارے یہِ زٔمیٖن، یہِ زٔمیٖن، نہ دیکھو، نہ دیکھو، جاؤ، جاؤ، بچو، دِیو چِکن۔ اصل کٲم کٔرٕو تۄہہِ، بوٗزتھا؟ اصل کٲم کٔرٕو۔ کیٛاہ کٲم کٔر اَسہِ؟ ہے، پونٛسہٕ تہِ بچے، تھل تہِ آیہِ کرنہٕ۔ یہِ اوس خان، یہِ اوس ونان صرف کۄکُر، کۄکُر۔ أمۍ کوٚر أمِس مغز کھیٚیہِ أمۍ کۄکُر۔ گۄڈٕ ژےٚ کوٚرُتھ دَب یِہِنٛدِس پٮ۪ٹھ نہ، یا؟ کٕہٕنٛدِس پٮ۪ٹھ؟ یِہِنٛدسٕے پٮ۪ٹھ۔ ژٕ چھُکھ نا شرارت کھالان۔ کیٛاہ کوٚرُتھ ژےٚ ٹوٹھ؟ ہے، پٔکِو سا، ژَلو گرٕ۔ تھل تہِ مۄکلٲو أسۍ سٲرسٕے۔ آ۔ وۄنۍ نیرو گرٕ۔ آ، پٔکِو، پٔکِو۔